ژور پانٛژھ ؤری برونٛٹھ ییٚمہِ دۄہ بہٕ آیس تَمہِ دۄہ دِژو مےٚ تعلیٖم، مےٚ دَپیومو تُہۍ تہِ کٔرِو شروٗع، پَتہٕ دَپیومو کیاہ کٔرِو شروٗع، سورہ یاسیٖن، اس لیے کہِ حضرت نبی اکرم صلی اللہ علیہ وسلم فرمو مےٚ چھُ دِلُک ارمان کہِ سورہ یاسیٖن گوٚژھ میٲنِس ہر اُمتِیَس دِلس منٛز آسُن. تَمہِ وِزِ وَنیومو مےٚ تۄہہِ اولاد چھُ کُنہِ وِزِ بَناوان لۄکٕٹ پارک، پَتہٕ چھُس پرٛژھان دوس یار یہِ کیازِ ٲس بَنٲومٕژ پارک، دَپان چھُ باب جان تہِ حظ اوس ارمان یَتھ بَناوہا لۄکٕٹ پارک، تَسٕنٛدۍ دِلُک ارمان کر پوٗرٕ. ییٚلہِ مٲلِس ماجہِ سُنٛد ارمان اِنسان اَمہِ آیہِ پوٗرٕ کَرِ یَتھ چیٖزَس وَنہِ حضرت نبی اکرم صلی اللہ علیہ وسلم مےٚ چھُ اَمیُک ارمان، اُمت کوتاہ گژھِ تَتھ ارمانَس پوٗرٕ کَرُن. اس لیے پَکنایو مےٚ تُہۍ تَمہِ دۄہ کہِ تُہۍ تہِ کٔرِو یہِ شروٗع کہِ سورہ یاسیٖن ہسا کَرو أسۍ وارٕ وارٕ یاد، اور گۄڈنِچن ترٛٮ۪ن آیتن دِژو مےٚ تعلیٖم تِم آسو تۄہہِ یاد. أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم ياسين والقرآن الحكيم إنك لمن المرسلين على صراط مستقيم. یِمن ترٛٮ۪ن آیتن دِژو مےٚ تعلیٖم، دَپیومو یِم چھو تۄہہِ یادٕے، وۄنۍ ہسا کٔرزیو ہر دۄہ اکھ اکھ آیت یاد. وۄنۍ وَنہٕ بہٕ تۄہہِ چوٗنٛکہِ پَتہ منٛز کوٚرونا بوٗنٛٹھ آو کٔشیٖرِ بدل کوٚرونا والٮ۪ن ٲسۍ توتہِ فون چلان، اَسہِ ٲسۍ نہٕ تٔمۍ زَمان فون تہِ چلان کِہیٖنۍ، تَمہِ دۄہ جلسہٕ تٔمۍ جلسہٕ پَتہٕ گوٚو کٔشیٖر دۄہ کٔشیٖر ہُنٛد بوٚڑ کوٚرونا. اس لیے کوٚرونا سۭتۍ گوٚو واریاہ قٕصہٕ ڈِم، واریاہ مسٲیِل گٔے. اس لیے آز پرٛژھہا بہٕ تۄہہِ، ؤنِو سا کوتاہ کوٚروٕ یاد؟ اصوٗلن گٔژھِو تُہۍ وَنٕنۍ پَتہٕ حظ ییٚلہِ کوٚرونا گوٚو أسۍ منٛز ٲسۍ نٮ۪برٕے نیران، اَسہِ حظ مۄکلووُے پَتہٕ سُہ کٔژَن تانۍ دۄہَن منٛز یاد کٔرِتھ، مگر مےٚ چھُ پَتہ تٔمۍ کوٚرونُک اوس ٹٮ۪نشَن زیادٕ، اس لیے روٗد نہٕ سبق یاد کَرُن تہِ اَسہِ یاد کینٛہہ. اس لیے وَنو نہٕ بہٕ تۄہہِ کٔژو کوٚروٕ یاد، اس لیے دِژمو مےٚ تۄہہِ آز نٔو تعلیٖم. آز کوٚروٕ تۄہہِ نَیہِ سورہ یاسیٖنَس بِسمہِ اللہ، یِتھ کٔنۍ نٲزرا والیو کوٚر ہِمزَس بِسمہِ اللہ، حٲفظو کوٚر دورٕ کَرنَس بِسمہِ اللہ، تۄہہِ تہِ کوٚروٕ وۄنۍ أزکہِ پٮ۪ٹھ کَتھ بِسمہِ اللہ، کَتھ کوٚروٕ بِسمہِ اللہ. اس لیے نَیہِ ؤری ییٚلہِ مولی اعجاز مےٚ جلسہٕ بُلایہِ، تَمہِ دۄہ ییٚلہِ بہٕ پرٛژھو ؤنِو سا ؤریَس کَس کَس کوٚر سورہ یاسیٖن یاد، تُہۍ گٔژھِو نہٕ اَکُے اَتھ تُلُن کینٛہہ، بٔلکہِ کٔژ اَتھ تُلزیو، زٕ ژور، تَس کُس کَرِ یہِ کوٗشِش. ماشاء اللہ، اِرادٕ کوٚروٕ تۄہہِ، تار دِنہٕ وول چھُ حضرت اللہ. لۄکچہِ لۄکچہِ آیتہٕ چھِ یاسیٖن، والقرآن الحکیٖم، اِنَّکَ لَمِنَ الْمُرْسَلِینَ عَلٰی صِرَاطٍ مُسْتَقِیٖم، تَنزِیلُ الْعَزِیزِ الرَّحِیمِ، پیٖژاہ آیتہٕ چھِ. اگر تُہۍ أڑی أڑی تہِ اَکہِ دۄہ یاد کٔرِو، اِنشاء اللہ سورہ یاسیٖنٕکۍ حٲفِظ بٔنِو تُہۍ، اور قیامتَس منٛز ہیٚکِو تُہۍ ؤنِتھ یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ حظ اَسہِ بوٗز یہِ چھُ تُہُنٛدِ دِلہِ مُبارکُک ارمان، اَسہِ تہِ حظ کٔر یہِ کوٗشِش. یَس یاد آسہِ لوٚگمُت تٔمِس حضرت تۄہہِ حظ چھو پَتہ بہٕ اوسُس ٲخری گُجرَس منٛز، مےٚ نہ حظ ہیوٚک وۄنۍ نہٕ پوٗرٕ کٔرِتھ کینٛہہ، مگر کوٗشِش حظ کَرییم. یَس گوٚمُت آسہِ سُہ آسہِ خۄدایَن نَوزمُت، یَس أتھۍ کہِ برکت پَتہٕ بیٚیہِ تہِ کانٛہہ سوٗرٕ آسہِ یاد گوٚمُت، اور یِم سوٗرٕ یِمو قۄرانہِ پاک پوٚر تِمن تہِ چھُ یہِ وظیٖفہٕ، اور یِمو نہٕ قۄرانہِ پاک پوٚرمُت چھُ تِمن تہِ یِم سوٗرٕ وظیٖفہٕ.